السلام علیکم۔ ییٚلہِ تہِ اَسہِ گرِ کانٛہہ مُبارک بٲدی چھِ آسان تہٕ اَسہِ چھُ یِوان گرٕ پوٚژھ، تہٕ سُہ پوٚژھ چھُ یِوان کۄکر پوٗت ہٮ۪تھ۔ تہٕ سُہ کۄکر پوٗت ییٚلہِ أسۍ کھولان چھِ، سُہ چھُ آسان ثوبتٕے۔ تہٕ أسۍ چھِ گژھان پریشان کہِ یہِ کۄکر پوٗت کِتھ کٔنۍ نِکراوو أسۍ وۄنۍ۔ تہٕ أزکِس یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ أسۍ کہِ کۄکر پوٗت کِتھ کٔنۍ نِکراوو أسۍ، تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک ویٖڈیو پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ یہِ چھُ ثوبتٕے کۄکر پوٗت یُس اَسہِ وۄنۍ نِکراوُن چھُ۔ یَتھ چھِ آسان واریاہ تانہٕ، تہٕ تانہٕ تانہٕ نِکراوہون أسۍ یہِ۔ گۄڈٕنیتھٕے چھِ آسان یہِ زنٛگ تہٕ بایہِ گۄڈٕ۔ گۄڈٕنیتھ ژَٹو أسۍ یِمے یَتھ یِم دۄنوَے پیٖس۔ مےٚ روٚٹ تَلہٕ چاپِنٛگ بورڈ تہٕ یَتھ بایہِ گۄڈَس تہٕ یَتھ زنٛگہِ پیٖسَس کَرٕ بہٕ زٕ حِصہٕ، تہٕ یَتھ چھُ آسان غدوٗدٕ یَتھ زنٛگہِ پیٖسَس، تہٕ یہِ کَڑٕ بہٕ اَتھ نٮ۪بَر۔ تہٕ ترٛاوٕ بہٕ یہِ یَتھ باٹہِ منٛز۔ تہٕ یُس اَسہِ بایہِ گۄڈٕ چھُ، اَتھ تہِ چھُ آسان منٛزٕ باگ یہِ غدوٗد، یہِ چھُ آسان ضروٗری یَتھ کَڑُن۔ تہٕ یہِ تہِ کَڑٕ بہٕ اَتھ ییٚمہِ شرٛاپٕتۍ سۭتۍ تہٕ تھاوٕ بہٕ یِم الگ کُن یَتھ باٹہِ منٛز۔ وۄنۍ چھِ اَسہِ باقٕے بَچیمتِس کۄکرَس کَرٕنۍ منٛزٕ باگ زٕ حِصہٕ۔ تہٕ یَتھ چھِ ییٚتٮ۪ن یہِ کھَرٕ کھیوٚل آسان، یَتھ کھَرٕ کھیٚلِس نِش چھِ آسان یَتھ جوڑ دِتھ۔ تہٕ یِم جوڑ کَرو أسۍ ییٚمہِ شرٛاپہٕ سۭتۍ گۄڈٕنٮ۪تھ یَلہٕ۔ تہٕ اَمہِ پَتہٕ لَمو أسۍ یِمَن دۄنوٕنی حِصَن الگ الگ، یہِ نیرِ پانَے۔ یُس کۄکَر پوٗت شیہران چھُ، بِلکُل چھُ سُہ یِتھَے کٔنۍ ژَٹان، تہٕ یَتھ منٛز چھُ یہِ کرٛٮ۪ہن ماز تہٕ وانٛٹ، یہِ تھاوو أسۍ الگ کُن۔ تہٕ یَتھ کھَرٕ کھیٚلِس حِصَس منٛز چھُ آسان یہِ بیٚیہِ کرٛٮ۪ہن ماز، یہِ کَڑو أسۍ نٮ۪بَر تہٕ یہِ ژھٕنو أسۍ دٲرِتھ۔ یہِ ترٛاوو أسۍ جاناوارَن تہٕ تِم کھٮ۪ن یہِ۔ تہٕ یَپٲرۍ کَرو أسۍ یَتھ کھَرٕ کھیٚلِس تہٕ بیٚیہِ باقیَس حِصَس نیُک نیُک، بیٚیہِ یِمَن گردَنۍ گَنٛڈَن تہِ۔ تہٕ یِمَن گردَنۍ گَنٛڈَن تہٕ بیٚیہِ یَتھ کھَرٕ کھیٚلِس چھُ آسان غدوٗدٕ، یہِ چھُ اَسہِ ضروٗری کَڑُن، یِم کَڑہوکھ أسۍ پَتہٕ یَتھ۔ تہٕ یہِ کھَرٕ کھیوٚل تہٕ یِم گردَنۍ گَنٛڈ ترٛاوو أسۍ ییٚتہِ باٹہِ منٛز۔ تہٕ وۄنۍ چھُ اَسہِ بیٛاکھ حِصہٕ، یَتھ ژَٹو أسۍ یِم پَکھٕ تِہِرۍ، تہٕ یِم تہِ تھاوو أسۍ یَتھ باٹہِ منٛز ژٔٹِتھ۔ تہٕ کۄکرَس چھِ آسان زٕ پَکھٕ تِہِرۍ، یِم تھٲے اَسہِ دۄنوَے یَتھ منٛز ژٔٹِتھ۔ تہٕ وۄنۍ چھُ اَسہِ یہِ سیٖنہٕ پیٖس بوٚڑ ہیوٗ، ییٚلہِ وازٕ چھُ رَنان، سُہ چھُ ثوبتٕے سیٖنہٕ کَران استعمال زٕ حِصہٕ کٔرِتھ۔ تہٕ أسۍ کَرو مگر یَتھ لۄکٕٹۍ لۄکٕٹۍ پیٖس ییٚمہِ شرٛاکہِ سۭتۍ۔ تَلہٕ چھُ مےٚ تھوٚمُت یہِ چاپِنٛگ بورڈ۔ یُس اَسہِ یہِ مٔنٛزِم سیٖنہٕ پیٖس ژوٚٹ، یَتھ تہِ چھُ آسان یہِ أڑِج، یہِ چھِ آسان یَتھ پَر أڑِج، یہِ چھِ آسان دٲرِتھ ژھٕنٕنۍ یَتھ۔ کۄکَر وول یُس شیہران چھُ، سُہ تہِ چھُ یہِ أڑِج کَڑان یَتھ نٮ۪بَر۔ تہٕ أسۍ تہِ کَڑہوس۔ تہٕ یَتھ چھُ بیٛاکھ سیٖنہٕ پیٖس بوٚڑ ہیوٗ، اَتھ تہِ بَنٲے اَسہِ وۄنۍ ترٛےٚ پیٖس۔ تہٕ اَمہِ پَتہٕ یَتھ پیٖس کٔرِتھ ترٛاوو أسۍ یہِ تہِ یَتھ باٹہِ منٛز، تھاوو سایڈَس کُن۔ تہٕ بیٚیہِ چھُ اَسہِ یہِ کرٛٮ۪ہن ماز تہٕ وانٛٹ، یہِ تہِ ترٛوو مےٚ أتھۍ منٛزٕے۔ وۄنۍ چھِ اَسہِ یِمَن گردَنۍ گَنٛڈَن تہٕ بیٚیہِ کھَرٕ کھیٚلِس یہِ غدوٗد کَڑُن۔ غدوٗد کَڑُن چھُ ضروٗری۔ تہٕ وازٕ چھُنہٕ یہِ غدوٗد کَڑان کینٛہہ، مگر ییٚلہِ تہِ أسۍ گَرٕ کۄکَر پوٗت اَنو، غدوٗد چھِ أسۍ ضروٗری کَڑان۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ یہِ کۄکَر پوٗت تیار نِکرٲوِتھ، تہٕ اَمہِ پَتہٕ چھَلہون أسۍ یہِ صحیح پٲٹھۍ آبہٕ سۭتۍ۔ اَتھ کَڑو أسۍ واریاہ گرٛایہِ چھانہِ منٛز ترٛٲیِتھ۔ اَتھ تھاوو أسۍ وۄنۍ لیٚدرِ آبَس منٛز پھٕکَر دِتھ، تھاوہون سایڈَس کُن۔ اَتھ بَناوو أسۍ پَتہٕ خاص ڈِش، سۄ کَرو أسۍ تۄہہِ سۭتۍ جلدی شِیر۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔